بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ دَم ٲلوٕ۔ چلو کَرو أسۍ أزِچ ریسِپی سٹارٹ۔ اَمہِ خٲطرٕ چھِ مےٚ ییٚتٮ۪ن یِم ٲلوٕ نِمژٕ، یِم تھایہِ اَسہِ آبَس منٛز، یِمَن تھوٚو اَسہِ وۄنۍ پٮ۪ٹھٕ ڈَکَن بنٛد پریشر کُکرُک تہٕ دِمو أسۍ یِمَن لگ بگ اَکھ ٹُو زٕ وِسلہٕ، تاکہِ یِم گژھن ٲلوٕ سافٹ، بیٚیہِ وۄتھِ یِمَن دٮ۪ل تہِ اَصٕل پٲٹھۍ۔ دۄیو سٹیٖمو پَتہٕ تُل اَسہِ یِمَن ڈَکَن تھوٚد۔ یِم کَرو أسۍ چیک۔ یِم چھِ ٲلوٕ ییٚتٮ۪ن، یِم چھِ گٔمژٕ سافٹ، یِمَن وۄتھِ وۄنۍ دٮ۪ل تہِ۔ وۄنۍ کَرو یِم أسۍ پیٖل۔ ییٚتٮ۪ن تھایہِ یِم اَسہِ پیٖل کٔرِتھ۔ وۄنۍ نیوٗ مےٚ ییٚتٮ۪ن یہِ شرٛاپٕچ، اَمہِ سۭتۍ چھَس بہٕ یِمَن کَران زَدٕ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن فوک تہِ کٔرِتھ یوٗز۔ اَمہِ پَتہٕ نیوٗ مےٚ وۄنۍ تیٖل۔ تیٖل چھُ اَسہِ نیُن سٮ۪ٹھاہ ییٚتٮ۪ن۔ تہٕ کَرو أسۍ یِم ٲلوٕ أتھۍ منٛز فرٛاے۔ یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرنہٕ وۄنۍ۔ ٲلوٕ چھِ ییٚتٮ۪ن اَسہِ پوٗرٕ اَصٕل پٲٹھۍ فرٛاے کَرنہِ، یوٚتام نہٕ اَتھ ساروٕے سایڈو یِم فرٛاے گژھن، توٚتامَتھ چھِنہٕ یِم اَسہِ تِلہٕ منٛز کھالنہِ ہیوٚر کینٛہہ۔ ٲلوٕ گٔے یِم فرٛاے ییٚتٮ۪ن وۄنۍ اَصٕل پٲٹھۍ، یِم کَڑو أسۍ وۄنۍ نٮ۪بَر تہٕ کَرو أسۍ باقٕے تیٲری۔ وۄنۍ نیوٗ اَسہِ یَپٲرۍ پریشرَس منٛز تیٖل، وۄنۍ نیوٗ نہٕ اَسہِ زیادٕ تیٖل کینٛہہ، وۄنۍ نیوٗ اَسہِ کَم تیٖل۔ بیٚیہِ نی اَسہِ یِم کینٛہہ مصالہٕ، یہِ نیوٗ اَسہِ دالچیٖن، بٕڈٕ ٲلہٕ، بیٚیہِ نیوٗ زیوٗر۔ تہٕ دالچیٖن تہٕ زیوٗر ترٛاوو أسۍ تیٖلَس منٛز، بٕڈٕ ٲلہٕ تہٕ رۄنٛگ پیٖسو أسۍ گۄڈٕ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ سُہ تہِ۔ وۄنۍ ترٛوو اَسہِ بٕڈٕ ٲلہٕ تہٕ رۄنٛگ تہِ أتھۍ منٛز۔ تھوڑا کَرو یہِ فرٛاے مصالہٕ۔ مصالہٕ یُتھُے فرٛاے گژھِ تہٕ أسۍ ترٛاوو اَتھ منٛز آبہٕ قطرٕ اَکھ تہٕ بیٚیہِ کَروس کینٛہہ مصالہٕ ایڈ۔ ییٚتٮ۪ن نیوٗ اَسہِ مرژٕوانٛگن چمچہٕ زٕ، بٲدیان چمچہٕ زٕ، لیٚدرِ چمچہٕ اوٚڑ۔ تہٕ ترٛاوو یہِ اَتھ منٛز، بیٚیہِ ترٛاوو أسۍ اَتٮ۪ن نوٗن چمچہٕ تہٕ بیٚیہِ ترٛاوو أسۍ رۄہنہٕ پیسٹ چمچہٕ اَکھ پٮ۪ٹھٕ زٕ اَتھ منٛز تہٕ کَرو یِم سٲری مصالہٕ أسۍ فرٛاے وۄنۍ۔ مصالہٕ یُتھُے فرٛاے گژھن اَصٕل پٲٹھۍ، اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ زامُت دۄدٕ کَپ اَکھ تہٕ کَرو أسۍ یہِ تہِ وۄنۍ فرٛاے، یوٚتام اَتھ یہِ تیٖل نیرِ واپَس۔ اَسہِ کوٚر نہٕ ییٚتٮ۪ن گَنٛڈٕ یوٗز کِہیٖنۍ، اَسہِ بَنوو یہِ گَنٛڈو وَرٲیی، تُہۍ ہیٚکِو گَنٛڈٕ تہِ کٔرِتھ اَتھ منٛز یوٗز۔ وۄنۍ درٛاو اَتھ تیٖل واپَس تہٕ وۄنۍ ترٛاوو یِم فرٛاے کَرِمَژ ٲلوٕ أسۍ أتھۍ منٛز تہٕ کَرو یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب۔ آب ترٛاوو أسۍ اَکھ پٮ۪ٹھٕ زٕ کَپ تامَتھ۔ اَتھ چھُنہٕ زیادٕ گرٛیوی آسان تھاوٕنۍ کینٛہہ، یہِ چھُ آسان تھاوُن ڈرٛاے۔ آب ترٛٲوِتھ تھاوو أسۍ پٮ۪ٹھٕ اَتھ ڈَکَن تہٕ تھاوو یہِ أسۍ توٚتامَتھ، گرٛٮ۪کناوو یہِ أسۍ، یوٚتامَتھ اَتھ یہِ گرٛیوی گژھِ رِڈیوٗس تہٕ ٲلوٕ تہِ گژھن سافٹ۔ لگ بگ 10-15 مِنَٹ گٔژھِتھ کوٚر اَسہِ چَک، ییٚتٮ۪ن چھِ یہِ گرٛیوی گٔمٕژ رِڈیوٗس۔ اَتٮ۪ن کَرو أسۍ وۄنۍ اَتھ ایڈ ہوٚچھ میتھ تہٕ تھاوو أسۍ وۄنۍ بیٚیہِ اَتھ ٹھانٛڈ پٮ۪ٹھ، دِموس ریسٹ 1-2 مِنَٹ۔ 2 مِنٹہِ پَتہٕ کوٚر اَسہِ چَک، سٲنۍ یہِ ریسِپی چھِ بِلکُل ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پَسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر، تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کومٮ۪نٛٹ سیٚکشَنَس منٛز۔ اللہ حافظ۔